بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین کرام، تُہۍ چھِو وٕچھان وٕنکیٚس، بالکل چھِ أسۍ موجوٗد وٕنکیٚس کۄلگامہِ ڈسٹرکٹ کِس زیارت شریفس پٮ۪ٹھ۔ تہٕ تۄہہِ پاوٕ ژےٚ زِ حال حالٕے اوس یہِ، آز چھُ وٕنکیٚس ییٚتہِ عرس مبارک چلان ییٚتہِ کۄلگامہِ کِس زیارت شریفس پٮ۪ٹھ، جناب حضرت میٖر سید احمد حسین سمنانی صٲب رحمتہ اللہ علیہ سٕنٛدِ زیارت شریفس پٮ۪ٹھ۔ تہٕ ناظرین کرام، بالکل چھِ أسۍ وٕنکیٚس موجوٗد یَتھ زیارت شریف کِس صحنس منٛز۔ تہٕ ناظرین کرام، تُہۍ چھِو وٕچھانٕے وٕنکیٚس لُکن ہُنٛد کافی تعداد چھُ ییٚتہِ موجوٗد۔ تہٕ کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ چھِ یور لُکھ وٲتمٕتۍ بڑٕ عقیٖدت و احترام سان۔ تہٕ ییٚتہِ چھُ اَکہِ طرفہٕ وٕچھو تہٕ ختمات المعظمات، تہٕ بیٚیہِ طرفہٕ وٕچھو نعت خوٲنی، جنابن ہٕنٛز تعریٖف تہٕ نبی کریم صلی اللہ علیہ وسلم سٕنٛز تعریٖف نظرِ گژھان۔ تہٕ اَمہِ علاوٕ لُکن ہُنٛد یُس جوش و خروش، سُہ چھُ واریاہ عقیٖدت سان نظرِ گژھان۔ تہٕ أتھۍ سۭتۍ سۭتۍ چھِ أسۍ ییٚتٮ۪ن، تُہۍ چھِو وٕچھان ییٚتٮ۪ن اَمہِ علاوٕ، مطلب، ییٚتیُک اوقافُک چھُس بہٕ، وائس آف صوفیزم ٹیٖم واریاہ شُکُر گُزار کہِ تِمو چھِ ییٚتٮ۪ن ییٖژاہ، یۄس کہِ ایویلیبلٹی تھٲومٕژ، ییٖژاہ سہوٗلیات تھٲومٕژ لُکن ہٕنٛدِ خٲطرٕ، اَمہِ علاوٕ کھٮ۪ن چٮ۪نُک اِنتظام تھوٚومُت۔ تہٕ أتھۍ سۭتۍ سۭتۍ کرناوو تۄہہِ دوستن تہِ زیارت تہٕ پٔکِو۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده. فقد قال سبحانه وتعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. وقال النبي صلى الله عليه وسلم: اتقوا فراسة المؤمن فإنه ينظر بنور الله. أو كما قال عليه الصلاة والسلام. آمنت بالله، صدق الله مولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. تہٕ ناظرین کرام، تُہۍ چھِو وٕچھانٕے وٕنکیٚس یِم زَن سٲنۍ مولانا اویس قادری صٲب، تِمو چھِ تشریٖف فرماوان وٕنکیٚس یَتھ زیارت شریٖفَس منٛز۔ تُہۍ چھِو وٕچھانٕے۔ عليك يا حبيب الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. دنیا کر یا جمعیت جماعتس نارس منٛز۔ دِل چھُکھ شیلان پٔرِتھ درود۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ خدایا سٲنۍ گۄناہ معاف، یا اللہ سٲنۍ مصیبت دوٗر، یا اللہ آمژن بلایَن کر دوٗر۔ اے کریم رب خدایا، أسۍ چھِ پٔزۍ پٲٹھۍ گۄناہ گار تہٕ نابکار۔ یا اللہ سٲنۍ گۄناہ کٔرۍتو معاف۔ اے کریم رب خدایا، سٲنۍ سہو خطا کٔرۍتو معاف۔ یا اللہ ییٚمہِ جماعتٕکۍ لغزش گۄناہ معاف۔ یا اللہ یوٚت یِنن والٮ۪ن ہُنٛد شب خٲنی کرٕنۍ تھٲیزیو قبوٗل۔ اے کریم رب خدایا، سٲنۍ شب خٲنی کرٕنۍ تھٲیزیو قبوٗل۔ یا اللہ چھِ پٔزۍ پٲٹھۍ گۄناہ گار۔ یا اللہ سٲنۍ سہو خطا کٔرِو نا معاف۔ یا اللہ سٲنۍ لغزش کٔرِو نا معاف۔ اے کریم رب خدایا، بے اولادن کٔرۍتو نیک صالح اولاد عطا۔ یا اللہ بے کارن رٕتۍ کار۔ یا اللہ بے کارن رٕتۍ کار۔ اے کریم رب خدایا، از کٔرۍتو تنگ دستی تہٕ لاچٲری۔ یا اللہ از کٔرۍتو پریشٲنی دوٗر۔ یا اللہ از کٔرۍتو مصیبت دوٗر۔ یا اللہ آمژن بلایَن کٔرۍتو رخصت۔ اے کریم رب خدایا، یُس یتھ غمس منٛز مبتلا چھُ گوٚمُت، میانہِ رب خدایا، سُہ کرُن امہِ غم نِش آزاد۔ یا اللہ یوٚت یُن تھاو قبوٗل، میانہِ بادشاہ سِمنانا، یوٚت یُن تھاو قبوٗل۔ اے کریم رب خدایا، یوٚت یُن تھاو قبوٗل۔ یا اللہ سٲنِس مٲلِس ماجہِ ہاو اصلُک ہدایت۔ یا اللہ تِمن ہاو سون بار۔ یا اللہ فلسطین کرُن آزاد۔ یا اللہ فلسطینٕکۍ مسلمان کرُکھ آزاد۔ یا اللہ جبرٕ تہٕ ظُلمہٕ نِش بچاو۔ یا اللہ قحط تہٕ وباو نِش بچاو۔ یا اللہ یتھ کٔشیٖرِ ہٕنٛدِس نارس کر گُلزار۔ یا اللہ کٔشیٖرِ ہٕنٛدِس نارس گُلزار۔ یا اللہ سٲنِس نارس گُلزار۔ یا اللہ یتھ جماعتس نارس گُلزار۔ یا اللہ یتھ جماعتس نارس گُلزار۔ یا اللہ تمام طالب علم کرُکھ کامیاب تہٕ کامران۔ یا اللہ دینی طالب علم کامیاب تہٕ کامران، دُنیٲیی طالب علم کامیاب کامران۔ اے کریم رب خدایا، داودی صٲبنِس عزتس کر رٲچھ۔ یا اللہ داودی صٲب تھاوُن اَسہِ پٮ۪ٹھ رٲچھ۔ اے نبی تاجدارا، از سون یوٚت یُن قبوٗل۔ اے میانہِ رب خدایا، أسۍ چھِ پٔزۍ پٲٹھۍ گۄناہ گار، از کٔرِو نا سٲنۍ گۄناہ معاف۔ أسۍ چھِ پٔزۍ پٲٹھۍ خطا کار، از کٔرِو نا سٲنۍ سہو خطا معاف۔ اے میانہِ رب خدایا، آمژن بلایَن کٔرۍتو رخصت۔ یا اللہ سانٮ۪ن نیک عرضین دستخط۔ یا اللہ وٕنۍ سانٮ۪ن نیک عرضین دستخط۔ یا اللہ دُشمن سٕنٛدیو شر نِش بچٲیِو۔ یا اللہ غٲلاتو تہٕ وٲرِداتو نِش بچٲیِو۔ ظٲلمو ہٕنٛدیو ظُلمہٕ نِش بچٲیِو۔ یا اللہ یہِ کٔشیٖر کٔرۍتون آزاد۔ یا اللہ یہِ جماعت کٔرۍتون آزاد۔ یا اللہ اعتقادُک باغ پھٔرٲیتو تہٕ نٔرٲیتو۔ یا اللہ اعتقادُک باغ پھٔرٲیتو تہٕ نٔرٲیتو۔ اے کریم رب خدایا، سانٮ۪ن دِلن منٛز کٔرۍتو حُبِ نبی عطا۔ سانٮ۪ن دِلن منٛز کٔرۍتو عشقِ نبی عطا۔ یا اللہ سانٮ۪ن دِلن منٛز کٔرۍتو عشقِ نبی عطا۔ سانٮ۪ن دِلن منٛز بٔرۍتو عشقِ نبی۔ اے میانہِ رب خدایا، پریشٲنی کٔرۍتو دوٗر۔ یا اللہ مصیبت کٔرۍتو دوٗر۔ یا اللہ تنگ دستی کٔرۍتو دوٗر۔ یا اللہ لاچٲری کٔرۍتو دوٗر۔ اے میانہِ رب خدایا، کورِ مالٮ۪ن پردٕ پوشی، گوٚبرِ مالٮ۪ن وُسعت ریزی، عیال بالٮ۪ن وُسعت ریزی۔ یا اللہ سون یوٚت یُن تھٲیزیو قبوٗل۔ اے آقا سون یوٚت یُن تھٲیزِ قبوٗل۔ یا اللہ سون یوٚت یُن تھٲیزِ قبوٗل۔ یا اللہ یِمو چٲنِس دربارس منٛز صبح پٮ۪ٹھ وُنِس تام حٲضری دِژ، اے میانہِ رب خدایا، یِہٕنٛز حٲضری دِنۍ تھاو قبوٗل۔ یا اللہ سٲنۍ نیک حٲضری تھٲیزیو قبوٗل۔ یا اللہ سانٮ۪ن نیک عرضین وٕنۍ دستخط۔ یا اللہ ییٚمہِ جماعت کٮ۪ن نیک عرضین وٕنۍ دستخط۔ اے کریم رب خدایا، أسۍ چھِ پٔزۍ پٲٹھۍ گۄناہ گار۔ اے میانہِ رب خدایا، سٲنۍ گۄناہ کٔرۍتو معاف۔ یا اللہ سون درود نعت پرٕنۍ تھٲیزیو قبوٗل۔ یا اللہ سٲنۍ شب خٲنی کرٕنۍ تھٲیزیو قبوٗل۔ یا اللہ آمژن بلایَن کٔرۍتو رخصت۔ یا اللہ کُڑریو دادیو نِش بچٲیِو۔ یا اللہ یِمو مےٚ لاچارس، گۄناہ گارس چھُے تھوٚمُت سوالہِ دُعا کرنہٕ خٲطرٕ۔ دوٚپُکھ، مولوی صٲب، اورٕ حض گژھکھ، سانہِ خٲطرٕ کٔرۍ زِ دُعا۔ میانہِ رۄبہٕ خۄدایا، تِہِنٛدۍ نیک حاجت روا۔ یا اللہ، تِہِنٛدۍ نیک حاجت روا۔ یا اللہ، سٲنِس دُعاہس منٛگنس تھاو قبوٗلیت۔ یا اللہ، سٲنِس پرنس تھاو قبوٗلیت۔ یا اللہ، سٲنِس منٛگنس تھاو قبوٗلیت۔ یا اللہ، آمیٖن کرن وٲلۍ کر آباد۔ یا اللہ، یہِ جماعت کرتن آباد۔ یا اللہ، یہِ جماعت کرتن آباد۔ اے کریٖم رۄب خۄدایا، أسۍ چھِ پٔزۍ پٲٹھۍ ظُلمس منٛز آمٕتۍ ہٮ۪نہٕ۔ اے کریٖم رۄب خۄدایا، کٔرِو نا اَسہِ نِش یہِ ظُلم دوٗر۔ یا اللہ، سٲنۍ یہِ سلام درود پرٕنۍ تھٲیزیو قبوٗل۔ یا اللہ، ییٚلہِ نِیِو تیٚلہِ نِزیو با ایمان۔ ادولاکن تھٲیزیو در زبان لا الہ الا اللہ محمد رسول صلی اللہ علیہ وسلم۔ ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله. ناظرین کرام، تُہۍ چھِو وٕچھان وٕنکیٚس أسۍ چھِ زیارت شریفس أنٛدرٕ کَنۍ بالکل موٗجوٗد۔ تُہۍ وٕچھِو یَتھ ویٖڈیوَس منٛز، ییٚتہِ گٔے دُعا کینٛہہ تہِ اَمہِ علاوٕ۔ تُہۍ روٗزِو یَتھ لایوَس منٛز، وۄنۍ أسۍ کَرو تۄہہِ کَمپٕلیٖٹ زیارت اِنشاءاللہ۔ ہمارے ساتھ آپ دیکھ سکتے ہیں۔ یہ لائیو ویژولز آپ دیکھ سکتے ہیں۔ رب العالمین، از یِمو حاجتو چانہِ دِنۍ حاجت کر روا۔ خدایا، سٲنۍ نیک مطالبن جمع۔ اے ربا، سانٮ۪ن نیک عرضین کر دستخط۔ وأحسن منك لم خلقت وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء. تہٕ رب العالمینن وٲتۍ آز دربارس منٛز۔ تہٕ تہٕ ناظرین کرام، یِم چھِ اَسہِ سۭتۍ مولانا صٲب، یِم وَنن یَتھ زیارت شریٖفَس مُتعلق، یُس یہِ عُرسہِ مُبارک آو مَناونہٕ، أتھۍ سلسلس منٛز دِیَن یِم کینٛہہ کَتھ تہٕ اَمہِ علاوٕ وَنن یِم کینٛہہ دُعا سانہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ ییٚتہِ عُرسہِ پاک حضرت سید سمنان سٕنٛدِ دربار، یُس کۄلگٲمِس اندر چھُ واقع أمۍ سُنٛد دربار، کہِ أمۍ سُنٛد یہِ دربار چھُ ییٚتٮ۪ن، یہِ چھِ یِہٕنٛزٕے فیض تہٕ دین، انشاءاللہ یِہٕنٛزٕے اولیاء کرامن ہٕنٛز فیض تہٕ دین آسان۔ تہٕ أسۍ چھِ یِہُنٛدُے عُرسہِ مُبارک آز مناوان، سید سمنانُن، سید سمنانُن، انشاءاللہ الرحمن۔ دیو خداے تھایہِ قبوٗل یہِ عُرسہِ مُبارک، یوٚتن یُن تھایہِ سون، یوٚتن یُن تھایہِ قبوٗل، انشاءاللہ الرحمن۔ یوٚتن یِم تہِ عاشقانِ رسول صلی اللہ علیہ وسلم آے صبح پٮ۪ٹھ وُنِس تام حٲضری دِژٕکھ تہٕ تِہنٛز یوٚتن حٲضری دِنۍ تھایہِ قبوٗل اللہ تبارک و تعالیٰ۔ أسۍ کرو یِہوٚے خدایس کُن دُعا، اے سانہِ کریٖم رۄبہٕ خدایا، سٲنۍ گۄناہ کرتکھ معاف۔ اے کریٖم رۄبہٕ خدایا، أسۍ چھِ سٮ۪ٹھاہ گۄناہ گار، سٮ۪ٹھاہ نابکار تہٕ نالایق، سٲنۍ سہو خطا کٔرتو معاف۔ اے کریٖم رۄبہٕ خدایا، یوٚتن یُن تھٲیزیو سون قبوٗل۔ اے کریٖم رۄبہٕ خدایا، از کورِ مالٮ۪ن پردٕ پوشی۔ اے میانہِ رۄبہٕ خدایا، از گوٚبرٕ مالٮ۪ن وُسعت ریزی، عیال بارن وُسعت ریزی۔ اے کریٖم رۄبہٕ خدایا، یہِ اعتقادُک باغ کرتن نوراتن تہٕ پھٔراوتن۔ اے کریٖم رۄبہٕ خدایا، أسۍ چھِ سٮ۪ٹھاہ گۄناہ گار۔ یا اللہ، اَسہِ چھِنہٕ کٕہٕنۍ شُمار، اَسہِ کۭتیٛاہ گۄناہ چھِ کٔرمٕتۍ، زٲنِتھ گۄناہ، مٲنِتھ گۄناہ۔ اے میانہِ رۄبہٕ خدایا، سٲنۍ سہو خطا گۄناہ کٔرتو معاف۔ اے کریٖم رۄبہٕ خدایا، سانٮ۪ن دادٮ۪ن کٔرتو أسۍ دوا۔ یا اللہ، سانٮ۪ن دادٮ۪ن کٔرتو أسۍ شفا۔ یا اللہ، کُڈریو دادیو نِش بچٲیِو۔ یا اللہ، بے پژکھ دادیو نِش بچٲیِو۔ یا اللہ، نارٕ تہٕ مارنہٕ نِش دیٖتو نجات۔ یا اللہ، ایکسیڈنٹو نِش بچٲیِو۔ اے کریٖم رۄبہٕ خدایا، أسۍ چھِ سٮ۪ٹھاہ گۄناہ گار۔ یا اللہ، نہ جانے کۭتیٛاہ گۄناہ چھِ اَسہِ کٔرمٕتۍ۔ اے کریٖم رۄبہٕ خدایا، اَز چھِ چٲنِس بارگاہہِ اندر۔ اے میانہِ رۄبہٕ خدایا، أمِس سید سمنانِس بارگاہہِ اندر۔ اے میانہِ رۄبہٕ خدایا، سٲنۍ سہو خطا معاف۔ اے میانہِ رۄبہٕ خدایا، وسیٖل اوٚنمَے، وسیٖل اوٚنمَے سید سمنان۔ یا اللہ، وسیٖل اوٚنمَے پادشاہ سمنان۔ یا اللہ، أمۍ سٕنٛدے برکت کٔرتو سٲنۍ سہو خطا معاف۔ یا اللہ، یوٚت یِوان والٮ۪ن ہٕنٛز شب خٲنی تھٲیزیو قبوٗل۔ یا اللہ، سٲنۍ شب خٲنی تھٲیزیو قبوٗل۔ یا اللہ، سٲنۍ حٲضری دِنۍ تھٲیزیو قبوٗل۔ اے کریٖم رۄبہٕ خدایا، اَسہِ کٔرۍتو آمژن بلایَن رۄخصت۔ یا اللہ، سانٮ۪ن نیک عرضین أسۍ دستخط۔ یا اللہ، سانٮ۪ن نیک عرضین أسۍ دستخط۔ یا اللہ، دُشمن ہٕنٛدیو شر نِش بچٲوتو۔ یا اللہ، غٲلاتو تہٕ وٲرِداتو نِش بچٲوتو۔ یا اللہ، ایکسیڈنٹو نِش بچٲوتو، مُصیبتو نِش بچٲوتو، نار تہٕ مارنہٕ نِش دیُت نجات۔ نعت شریٖف ہٮ۪کو حظ پٔرِتھ؟ نعت شریٖف۔ عمل چھم واریاہ کم یا محمد، توے چھم چشمِ پُر نم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا۔ خرٲبی چھم مےٚ کٔرمٕژ لۄکچارس، غریٖبس رحم کرتم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ گُزٲری معیشت بہٕ آسَے چون دربار۔ سفٲرِش از مےٚ کرتم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ اگ میانہِ مےٚ بوٗزُم یِم تہِ مرسل آے از تام، تِمن ژےٚ کُن چھُ سر خم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ بٔرِتھ چھی تیٖر مِژ گان نوٗر سۭتۍ، کٔرِتھ عاشق ژےٚ کم کم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ حناننی پٲٹھۍ مےٚ سۭتۍ ڈوٚکھ دِکھ نا، گۄنہن ہٕنٛدۍ داغ ژلنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ ڈلکھ یُت نہٕ توٚتامتھ شاند تل مےٚ، ملک ییٚلہِ زُو مےٚ کڑنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ دپس ببرِ عشقن مےٚ چھکہِ زم جسم و جانس، نٮ۪بر ییٚلہِ جام کڑنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ لبن ژۄنہٕ پٮ۪ٹھ مےٚ لیکھِ زم کامیٲبی، کفن ییٚمہِ ساتہٕ ولنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ شناخت کارڈ تھٲوِ زم مۄہر ترٲوِتھ، ٹاٹھۍ نبی اوس جناز ییٚمہِ ساتہٕ پرنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ قبر تھٲوِ زم سجٲوِتھ تا قیامت، دفن ییٚمہِ ساتہٕ کرنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ خیال تھٲوِ زم نکیرن بیٚیہِ منکرن نِش، سوال ییٚمہِ گرِ مےٚ پرٛژھنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ ٹاٹھۍ نبیو ژٕ دٔپۍ زٮ۪کھ یِہوٚے گوٚو میون رشیٖد صادق، خبر کۭتۍ نعت پٔرِنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ حالانکہِ صادق صٲب چھُنہٕ نعت خانٕے یوت کینٛہہ، سُہ چھُنہٕ نعتٕے یوت پران کینٛہہ، سُہ چھُ نعت لیکھان تہِ تہٕ نعت پران تہِ۔ یہ تو بہت سی بڑی شان ہے اس کے لیے۔ دپان چھُ، ژٕ دٔپۍ زٮ۪کھ یِہوٚے گوٚو میون رشیٖد صادق، خبر کۭتۍ نعت لیکھنم یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ آمین۔ وصلی اللہ وسلم علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ سبحان ربک رب العزة عما یصفون وسلام علی المرسلین والحمد للہ رب العالمین۔ بحق اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ۔ بسم اللہ۔ ناظرین کرام، یِم تہِ یہِ ویٖڈیو وٕچھن وٲلۍ چھِ، تِمن چھُس وَنان زِ عُرسہِ مُبارکُک یُس زَن ییٚتہِ راتس شب خٲنی گٔے، تَمیُک ویٖڈیو یی سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ تہٕ سٲنِس فیس بُک پیجَس پٮ۪ٹھ تہِ۔ یِمو دوستو نہٕ یہِ یوٗٹیوٗب چینل تہٕ فیس بُک پیج چینل چھِ سبسکرایب کٔرمٕژ کینٛہہ، تِمن چھُس بیٚیہِ اَکہِ لَٹہِ وَنان، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، تاکہِ یِنہٕ وٲلۍ ویٖڈیو واتن تۄہہِ تام گۄڈٕ۔ تہٕ اَمہِ علاوٕ یِمن فیس بُک پیج چھُس فالو کوٚرمُت کینٛہہ، تِمن چھُس وَنان کہِ فیس بُک پیج کٔرۍزیو وایس آف صوٗفیٖزم فالو، تاکہِ یِم تہِ اپڈیٹس تِم واتن تۄہہِ تام گۄڈٕ۔ تہٕ اَمہِ علاوٕ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ تہٕ أتھۍ سۭتۍ سۭتۍ دِیِو اَسہِ اِجازت، تۄہہِ وٕچھِو کہِ حضراتن کیٛاہ ووٚن تہِ۔ اَمہِ علاوٕ یِم زیارت شریٖف عُرسہِ مُبارک ییٚتہِ مَناونہٕ چھِ یِوان، اَمہِ علاوٕ ووٚن یِمو یَتھ زیارت شریٖفَس منٛز تہِ کینٛہہ، تہٕ بیٚیہِ اَمہِ علاوٕ کٔرۍ یِمو دُعا تہِ کینٛہہ یَتھ اُمتَس خٲطرٕ، کٔشیٖرِ خٲطرٕ تہٕ سانٮ۪ن یِمَن دوستَن خٲطرٕ، وٕچھَن والٮ۪ن دوستَن خٲطرٕ، تہٕ اَمہِ علاوٕ نعت خوٲنی تہِ۔ تہٕ أتھۍ سۭتۍ سۭتۍ دِیِو میٛٲنِس کیمرا مینَس سۭتۍ اِجازت تہٕ السلام علیکم۔